يا أيها الذين آمنوا إنما الخمر والميسر والأنصاب والأزلام رجس من عمل الشيطان فاجتنبوه لعلكم تفلحون. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا حلالا طيبا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. حیا نہیں ہے زمانے کی آنکھ میں باقی، حیا نہیں ہے زمانے کی آنکھ میں باقی، اللہ کرے تجھ کو عطا جدت کردار۔ ہم تو مائل بہ کرم ہیں، کوئی سائل ہی نہیں، راہ دکھلائے کسے، رہروِ منزل ہی نہیں۔ قوم مذہب سے ہے، مذہب جو نہیں تم بھی نہیں، جذبۂ باہم جو نہیں، محفلِ انجم بھی نہیں۔ سٲری تعریف اللہ تعالیٰ ہس حق۔ درود تہٕ سلام ٲسِن حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللهم صل وسلم على نبينا وحبيبنا محمد وعلى آله وأصحابه وسلم تسليما كثيرا كثيرا۔ حمد و ثنا تہٕ درود و سلام بعد، اسلام چھُ انسانس پاکیزٕ زندگی گزارنٕچ تعلیٖم دِنس سۭتۍ سۭتۍ صالح معاشرٕ کہِ تشکیل و تعمیرٕچ ترغیب دِوان۔ اوے چھُ اسلامن حلال و حرام واضح بیان کوٚرمُت۔ اوے چھُ اسلامن جٲیز و ناجٲیز حدود تہِ بیان کٔرمٕتۍ۔ مفید تہٕ مضر چیٖزن ہٕنٛز فرق تہِ چھِ اسلامن واضح کٔرمٕژ۔ اشیائے خورد و نوش اندر طیب کیٛاہ، خبیث کیٛاہ، پاک کیٛاہ، ناپاک کیٛاہ، یہِ تہِ چھُ اسلامن بیان کوٚرمُت۔ کھٮ۪ن چٮ۪نٕکۍ تِم چیٖز یِم انسان سٕنٛدِس صحتس پٮ۪ٹھ ظٲہری و باطنی طور ہٮ۪کن خطرناک ثٲبت سپدِتھ، یِمن چیٖزن ہٕنٛز حقیٖقت تہِ چھِ اسلامن اُجاگر کٔرمٕژ۔ اسلام چھُ بڑٕ اہتمام سان بیان کران استعمالٕکۍ تِم چیٖز یِمن ہُنٛد اثر جسمس سۭتۍ سۭتۍ روحس پٮ۪ٹھ چھُ پٮ۪وان، دُنیاہس سۭتۍ سۭتۍ آخرتس پٮ۪ٹھ چھُ پٮ۪وان، اور یِمن چیٖزن ہٕنٛدِ استعمال سۭتۍ چھُنہٕ صرف اکھ فرد مُتٲثر گژھان، بلکہِ پوٗرٕ معاشرٕ چھُ امہِ سۭتۍ تباہ تہٕ برباد گژھان۔ اسلامن چھُ یِتھٮ۪ن چیٖزن ہٕنٛدِ استعمال نِش سختی سان منع کوٚرمُت۔ یِموٕے منع کٔرمٕتیو چیٖزو اندر چھُ اکھ چیٖز، سُہ گوٚو منشیات، یتھ أسۍ انگریزی پٲٹھۍ چھِ ڈرگس ونان، یتھ اندر شراب چھُ یِوان، یتھ اندر آفین چھُ یِوان، یتھ اندر باقٕے نشیلی ادویات چھِ یِوان۔ اسلام چھُ یِمو نِش سختی سان منع کران۔ اسلام یُس پاکیزٕ معاشرُک تصور چھُ پیش کران، اگرے واقعی أسۍ امِچ امپلیمنٹیشن چھِ یژھان گراؤنڈس پٮ۪ٹھ اگر أسۍ امِچ امپلیمنٹیشن چھِ یژھان، اگر أسۍ یژھان چھِ کہِ یہِ پاکیزٕ معاشرٕ گژھِ قٲیِم گژھُن، تیٚلہِ ییٚتہِ ضروٗرت چھُ خاتمہٕ کرُن ظُلم و ستمس، ییٚتہِ ضروٗرت چھُ خاتمہٕ کرُن بغض و عداوتس، ییٚتہِ ضروٗرت چھُ خاتمہٕ کرُن قتل و غارت گری، لوٗٹ کھسوٗٹس، زِناہ کٲری، فحاشی، بے غیرتی، بددیانتی، تتہِ چھُ ضروٗرت خٲتمہٕ کرُن معاشرس منٛز منشیات۔ تتہِ چھُ ضروٗرت خٲتمہٕ کرُن منشیاتس۔ افراد چھِ امہِ نِش بچاوٕنۍ، علاقہٕ چھِ امہِ بیمارِ تہٕ امہِ وبا نِش بچاوٕنۍ، گام تہٕ شہر چھِ امہِ نِش پاک تھاوٕنۍ، گرٕ گرٕ چھُ امہِ تبٲہی نِش بچاوُن۔ تِکیازِ منشیات چھُ تمام فسادن ہُنٛد جڑ تہٕ تمام تر گۄناہن ہٕنٛز بُنیاد، ییٚمہِ کہِ استعمال سۭتۍ اکھ انسان غلطین ہُنٛد مرتکب چھُ سپدان اور خرٲبین اندر چھُ مبتلا گژھان۔ اوے چھُ رب سٕنٛز کتاب یعنی قرآن مجید، اتھ سۭتۍ سۭتۍ رسول کریم صلی اللہ علیہ وسلم سٕنٛدۍ فرامین، اتھ سۭتۍ سۭتۍ تمام فقہا، تمام علماء، تمام صلحا، تمام محدث، تمام مفسر شراب نوشی تہٕ منشیاتٕکۍ نقصان بیان کران۔ یِم نقصان دینی تہِ چھِ تہٕ دُنیٲوی تہِ چھِ، یِم نقصان جسمٲنی تہِ چھِ تہٕ روحٲنی تہِ چھِ۔ رب چھُ سورہ مائدہس منٛز کران بیان، یۄس آیت مےٚ خطبہ مسنونس منٛز تلاوت کٔر۔ اللہ تعالیٰ فرماوان، یا ایھا الذین آمنوا انما الخمر والمیسر والانصاب والازلام رجس من عمل الشیطان فاجتنبوه لعلکم تفلحون۔ اے ایمان والو، اللہ تعالیٰ ہن کوٚر حرام تۄہہِ پٮ۪ٹھ خمر، اللہ تعالیٰ ہن کوٚر شراب تۄہہِ پٮ۪ٹھ حرام، اللہ تعالیٰ ہن کوٚر انصاب و ازلام تۄہہِ پٮ۪ٹھ حرام۔ رب فرماوان، رجس من عمل الشیطان، یہِ چھُ شیطٲنی عمل۔ اوے چھِ بعض مفسر امہِ آیت کِس تفسیرس اندر بیان کران کہِ رب چھُ اتھ آیتس منٛز شراب نوشی تہٕ دیگر منشیات چہِ کینٛہہ خرٲبی بیان کران۔ یِمو اندر اکھ خرٲبی چھِ، رب چھُ فرماوان، رجس من عمل الشیطان، یہِ چھُ شیطان سٕنٛز عمل، یہِ چھُ شیطان سُنٛد طریٖقہ کار، یہِ چھُ شیطان سُنٛد وتیٖر۔ مومن سُنٛد وتیٖر ہیٚکہِ نہٕ یہِ ٲسِتھ، یہِ ہیٚکہِ نہٕ مومن سُنٛد طریٖقہ کار ٲسِتھ۔ اور امہِ بۄنہٕ کنہِ چھُ اللہ تعالیٰ کران بیان، رب چھُ پتہٕ امہِ شراب نوشی تہٕ امہِ منشیاتٕکۍ زٕ دینی تہٕ زٕ اُخروی خرٲبی بیان کران۔ اللہ تعالیٰ فرماوان، امہِ ذٔریعہٕ چھِ آپسی عداوت تہٕ دشمنی پٲدٕ گژھان، امہِ ذٔریعہٕ چھُ پانہٕ ؤنۍ عداوت پٲدٕ گژھان۔ یِتھے پٲٹھۍ چھُ رب فرماوان، یہِ شراب نوشی تہٕ یہِ منشیات چھُ تۄہہِ اللہ تعالیٰ سٕنٛدِ ذِکرِ نِش غٲفِل تھاوان، بیٚیہِ چھُ اللہ تعالیٰ سٕنٛدِ عبادت نِش تہِ یہِ غٲفِل تھاوان۔ اوے چھُ رب ونان، یہِ چھُ حرام۔ گوٚو، کیٹاگوریکلی چھُ اللہ تعالیٰ قرآن کریم کِس اتھ آیتس منٛز منشیاتس حرام قرار دِوان۔ کیٹاگوریکلی چھُ اللہ تعالیٰ اتھ حرام قرار دِوان۔ علماء مفسرین اتھ آیت کِس تفسیرس منٛز فرماوان، دپان، رب چھُ شراب نوشی تہٕ منشیات چہِ کینٛہہ خرٲبی بیان کران۔ یِمو اندر اکھ خرٲبی، یہِ چھِ شیطٲنی عمل، اور مومنس پزِ نہٕ شیطان سٕنٛدِس نقشِ قدمس پٮ۪ٹھ پکُن۔ دوٚیِم خرٲبی، اللہ تعالیٰ ہن فرمو، یہِ چھُ حرام۔ ربن کٔر امِچ حرمت بیان، اور امِچ حرمت کٔر بیان حضرت رسول کریم صلی اللہ علیہ وسلم۔ تِمو تہِ کٔر امِچ حرمت بیان۔ روایتن اندر چھُ، حرمت الخمر قلیلها وکثیرها۔ اللہ تعالیٰ ہن کوٚر خمر حرام، پتہٕ سُہ قلیل ٲسۍتن یا کثیر ٲسۍتن، پرٛٮ۪تھ کانٛہہ سُہ مشروب کوٚر اسلامن حرام، ییٚمہِ سۭتۍ انسانس نشہٕ کھسہِ۔ پرٛٮ۪تھ کانٛہہ سُہ چیٖز کوٚر اسلامن حرام، ییٚمہِ سۭتۍ انسان مستی اندر یِیہِ، أمِس گژھِ عقل زٲیِل۔ یہِ کوٚر اسلامن حرام۔ یہِ کوٚر حرام پیغمبر اسلام حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو فرمو، "كل مسكر خمر وكل مسكر حرام۔" پرٛٮ۪تھ کانٛہہ نشاور چیٖز چھُ خمرٕ کِس حُکمس منٛز اور پرٛٮ۪تھ کانٛہہ خمر چھُ حرام، پرٛٮ۪تھ کانٛہہ مسکر چھُ حرام۔ یہِ فرمو حضرت رسول کریم صلی اللہ علیہ وسلم۔ گوٚو یہِ آو حرام قرار دِنہٕ۔ نمبر 3، فرموکھ، یہِ چھُ تمام بُرٲیین ہُنٛد جڑ۔ شراب نوشی تہٕ باقی منشیات، یہِ چھُ تمام بُرٲیین تہٕ خرٲبین ہُنٛد جڑ۔ حضرت عثمان رضی اللہ عنہس کُن چھِ اکھ روایت منسوب۔ تِمو فرمو، پٔتمِس زمانس منٛز اوس اکھ عابد شخص۔ یہِ عابد بُلوو أکِس موقعس پٮ۪ٹھ خاتوٗنہِ أکۍ پنُن گرٕ۔ أمِس خاتوٗنہِ ٲسۍ نہٕ ارادٕ أمِس عابدس متعلق ٹھیٖک، أمِس ٲس نہٕ نیت أمِس متعلق ٹھیٖک۔ أمۍ بُلوو یہِ پنُن گرٕ گوٲہی دِنہٕ باپتھ۔ ییٚلہِ گرٕ بُلووُن، یہِ عابد آو، أمۍ خاتوٗنہِ کٔرۍ دارِ دروازٕ بنٛد۔ امہِ پتہٕ ووٚننس، "اے شخص، مےٚ اوٚنُکھ ژٕ دھوکہٕ سۭتۍ بُلٲوِتھ۔ اصل چھنہٕ مےٚ شہادت مقصوٗد کینٛہہ، مےٚ چھُ مقصد ژٕ کرکھ میٲنۍ ضروٗرت پوٗرٕ۔" یہِ شخص لوٚگُس وننہِ، دوٚپنس، "اے خاتوٗن، بہٕ چھُس اللہ تعالیٰ سُنٛد پناہ منگان اتھ کامہِ نِش، بہٕ ہٮ۪کے نہٕ یہِ کٔرِتھ۔" أمۍ ووٚننس، "اگر نہٕ ژےٚ میٲنۍ ضروٗرت پوٗرٕ کٔرٕتھ، بہٕ کرتھ بدنام تمام بستی اندر، تمام علاقس اندر۔ بہٕ دِمے کرٛٮ۪کہٕ، بہٕ ونے لوٗکن، ییٚمۍ کوٚر میٲنِس عزتس پٮ۪ٹھ حملہٕ۔ اگر پنُن عزت چھُے بچاوُن، بہٕ ہٮ۪کے ژےٚ آپشن تھٲوِتھ۔ ترٛیٚیو کامیو منٛز چھے اکھ کٲم کرٕنۍ۔ مےٚ چھُے بچہِ چارپایہِ پٮ۪ٹھ تھوٚمُت سٲوِتھ، یا چھُے یہِ قتل کرُن، یا چھے مےٚ سۭتۍ اللہ بچٲیِن بدکٲری کرٕنۍ۔ اور ترٛیٚیِم آپشن چھُے، شراب چھُے گِلاسس منٛز، یا چھُے شراب کرُن نوش۔" روایتن منٛز چھُ أمِس عابدس باسیو اتھ موقعس پٮ۪ٹھ ترٛیٚیو گۄناہو منٛز لۄکُٹ گۄناہ شراب گِلاس چھُ۔ أمۍ دوٚپ، اگر بہٕ بچہِ کرن قتل، اکھ انسان قتل کرُن چھُ پوٗرٕ انسانیت کِس قتلس مترادف۔ اگر بہٕ بدکٲری کرٕ، یہِ تہِ چھُ عظیٖم گۄناہ۔ بہتر چھُ بہٕ چمہٕ شراب گِلاس تہٕ بہٕ نیرٕ، بہٕ بچاو پنُن پان۔ روایتن منٛز چھُ، أمۍ ییٚلہِ شراب چیوٚو، اکھ کوٚرُن بچہِ تہِ قتل، بیٚیہِ کٔرٕن أمِس خاتوٗن سۭتۍ بدکٲری تہِ۔ اوے چھُ علماء فرماوان، شراب تہٕ منشیات چھُ تمام بُرٲیین ہُنٛد جڑ تہٕ تمام خرٲبین ہٕنٛز بُنیاد۔ رسول کریم صلی اللہ علیہ وسلم فرمو، ابن ماجہس اندر چھُ حدیث، فرموکھ، "لا تشربوا الخمر فإنها مفتاح كل شر۔" فرموکھ، ین سا شراب ٲسِو نوش کران، ین سا شراب ٲسِو چٮ۪وان، تِکیازِ یہِ چھو پرٛٮ۪تھ شرٕچ کُنٛز۔ پرٛٮ۪تھ شرٕچ کُنٛز چھو، سُہ گوٚو خمر۔ یہِ چھو پرٛٮ۪تھ اکہِ شرٕچ کُنٛز۔ اوے آو وننہٕ، یہِ چھُ اکبر الکبائرو اندر، بڑیو گۄنہو اندر کوٚر امیُک شمار حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِتھے پٲٹھۍ شراب نوشی تہٕ منشیاتٕچ بیاکھ اکھ خرٲبی۔ یُس یہِ منشیات چھُ استعمال کران، یُس ڈرگس چھُ استعمال کران، یہِ چھُ قبولیت نِش محروم۔ یہِ چھُ قبولیت نِش محروم۔ نہ چھُ عبادت أمِس قبول، نہ چھُ دعا أمۍ سٕنٛدۍ قبول، نہ چھُ باقٕے عبادت أمِس نِش قبول۔ بیٚیہِ چھِ علماء فرماوان، یہِ چھُس بہٕ اختصار کران پننِس یتھ موضوعس، نتہٕ چھُ یہِ واریاہ زیادٕ ایکسپلین کرنس قٲبِل۔ یہِ چھُ واریاہ وضاحت منگان یہِ موضوع، چونکہ ییٚتہِ چھُ 20 یا 25 منٹ تقریر، 25 منٹن یہِ پنٕنۍ کتھ سمیٹٕنۍ۔ یہِ چھُس بہٕ کٲشِر پٲٹھۍ سۄ ہائی لائٹس کران بیان۔ علماء چھِ فرماوان، شرٲبۍ چھُ قبولیت نِش محروم، منشیات استعمال کرن وول چھُ قبولیت نِش محروم۔ تِکیازِ أمِس چھَنہٕ کٕہٕنۍ عبادت قبوٗل، نہ نماز، نہ چھِ أمِس باقٕے کانٛہہ عبادت قبوٗل، نہ دُعا أمۍ سٕنٛدۍ قبوٗل۔ اور یِتھے پٲٹھۍ چھُ علماء فرماوان، نہ چھُ منشیات استعمال کرن وٲلِس زبان روزان پاک، نہ چھِ أمِس خیالات روزان پاک، نہ چھِ عادات و اطوار روزان پاک، نہ چھِ فکر و عمل أمۍ سٕنٛز پاک روزان، نہ چھُ جسم پاک روزان، نہ چھُ روح پاک روزان۔ یُتُے ہوت نہٕ کینٛہہ، یہِ چھُ رشتن ہُنٛد تقدس تہِ پامال کران۔ یہِ چھُ منٛزٕ کورِ سۄ لیٚکھ ژاران یۄس نہٕ شوٗبہِ کینٛہہ۔ یہِ چھُ منٛزٕ ماجہِ سۄ لیٚکھ ژاران یۄس نہٕ شوٗبہِ کینٛہہ۔ کیٛازِ أمِس چھِ عقل زٲیِل آسان گٔمٕژ۔ أمِس چھُنہٕ پننہِ عقلہِ پٮ۪ٹھ مُکمل دسترس آسان کینٛہہ۔ أمِس چھَنہٕ پتہٕے آسان بہٕ کیٛاہ چھُس ونان۔ اوے چھُ علماء فرماوان، دپان، منشیات استعمال کرن وول نہ ہیٚکہِ رُت نیٚچوٗ بٔنِتھ، نہ ہیٚکہِ رُت مول بٔنِتھ، نہ ہیٚکہِ رُت خاندار بٔنِتھ، نہ ہیٚکہِ رُت بوے بٔنِتھ۔ یُس منشیات چھُ استعمال کران، نہ ہیٚکہِ رُت بوے بٔنِتھ، نہ رُت خاندار بٔنِتھ، نہ رُت نیٚچوٗ بٔنِتھ، اور نہ ہیٚکہِ رُت بوے بٔنِتھ، نہ ہیٚکہِ معاشرُک بہتریٖن افراد بٔنِتھ، نہ ہیٚکہِ اللہ تعالیٰ سُنٛد بہتریٖن بندٕ بٔنِتھ۔ یِم چھِ خرٲبی اَمہِ منشیات چھِ۔ یِم چھِ ڈرگ ایڈکشن چھِ خرٲبی۔ اوے چھُ ویسٹٕکۍ کینٛہہ سکالر ونان، مغربی دُنیہٕکۍ کینٛہہ سکالر ونان۔ ڈاکٹر برنٹ چھُ امریکہُک اکھ محقق۔ 1971 منٛز کوٚر أمۍ اکھ تحقیق اکھ۔ امہِ پتہٕ کٔر أمۍ پنٕنۍ اکھ کتاب تہِ پبلش، یۄس لندن کہِ کنگ کالج پٮ۪ٹھ پبلش گٔے أمۍ سٕنٛز کتاب۔ أمۍ کوٚر منشیاتس پٮ۪ٹھ واریاہ تحقیق۔ ٲخٕر کار ووت یہِ یتھ نتیجس پٮ۪ٹھ، پننہِ ریسرچُک یُس أمۍ تھیم کوٚر بیان، أمۍ سٕنٛدِ ریسرچُک تھیم اوس، أمۍ ووٚن، شراب چھُ وقتی طور سُہ سرور پٲدٕ کران انسانس، أمِس چھُ باسان یُتھ سرورٕے چھُنہٕ کُنہِ منٛز۔ مگر صحت تباہ کرنُک تاثیر یُس اتھ منشیاتس منٛز چھُ، بالخصوص شرابس اندر چھُ، سُہ چھُنہٕ دُنیہکِس کُنے مشروبس اندر۔ دمٲغی تہٕ نفسیٲتی مٲہِر چھِ ونان، 5% مریض چھِ تِم، یِہنٛز توانٲیی تہٕ تندرستی، یِہُنٛد صحت تہٕ قوت چھُ منشیاتن غارت ژھُنمُت دُنیاہس منٛز کٔرِتھ۔ یعنی دُنیاہس منٛز چھِ 5% انسان تِم، یِمو پنٕنۍ صلٲحیت تباہ ژھٕنۍ کٔرِتھ منشیات سۭتۍ۔ یِمن اللہ تعالیٰ ہن کٲفی صلٲحیت ٲس دِژمٕژ، یوٹیلائز ہیٚکہِ نہٕ پنٕنۍ صلٲحیت کٔرِتھ کینٛہہ، سۄ گٔے سٲرٕے منشیات سۭتۍ تِہنٛز صلٲحیت تباہ تہٕ برباد۔ یِتھے پٲٹھۍ چھُ ورلڈ ہیلتھ آرگنائزیشنُک چھُ اکھ رپورٹ، WHO چھُ اکھ رپورٹ اکھ، دُنیہکٮ۪ن مختلف ممالکن اندر، یعنی برطانیہس اندر، امریکہس اندر، جرمنی اندر، روسس اندر، جاپانس اندر، یہِ چھُ WHO اکھ رپورٹ اکھ۔ تِم چھِ دپان، یِم ذہنی تہٕ نفسیٲتی مریض چھِنہ وٕنکیٚس دُنیاہس منٛز زیادٕ لبنہٕ یِوان، اینزایٹی ڈس آرڈر چھِ زیادٕ۔ بہٕ اوسُس راتھ نہٕ کینٛہہ، اوس سکوٗلس پٮ۪ٹھ، مےٚ نِش آو اکھ لۄکُٹ جوان اکھ، مےٚ نِش آو اکھ لۄکُٹ جوان اکھ سلفیہ سکوٗلس پٮ۪ٹھ۔ عمر آسہِ تٔمِس زیادٕ سے زیادٕ 23 پٮ۪ٹھ 24، 23 پٮ۪ٹھ 24 آسہِ تٔمِس عمر۔ سُہ آو مےٚ نِش، تٔمۍ ووٚن مےٚ، بہٕ چھُس اینزایٹی ڈس آرڈرُک شِکار۔ اینزایٹی ڈس آرڈر چھُ کوٗتاہ تٔمِس، سُہ چھُ أتی مےٚ اکھ کتھ ونان، أتی چھُ موضوع بدلٲوِتھ بیٛاکھ کتھ ونان۔ پتہٕ چھُ دپان، بہٕ کیٛاہ اوسُس ونان؟ یعنی تٔمِس چھُنہٕ ذہنٕے کٲم کران، تٔمِس چھُنہٕ پننِس برینس پٮ۪ٹھٕے کنٹرول، بہٕ کیٛاہ چھُس ونان، مےٚ کیٛاہ چھُ ونُن تہٕ کیٛاہ نہٕ چھُ ونُن۔ اینزایٹی ڈس آرڈر چھُ زیادٕ۔ اور مٲہِر چھِ ونان، یِم مٲہِر تہٕ محقق چھِ، تِم چھِ ونان، امیُک بوٚڑ وجہ چھُ یِہوٚے نشہٕ بٲزی، یِہوٚے منشیات۔ نفسیٲتی بٮ۪مٲرۍ بڑے امہِ سۭتۍ زیادٕ، ذہنی مریض بڑے امہِ سۭتۍ زیادٕ۔ جرمنی ہُنٛد اکھ ڈاکٹر چھُ، یہِ چھُ پننہِ أکِس کِتابہِ اندر پنُن اکھ ریسرچ پیپر چھُ یہِ پیش کران۔ یہِ چھُ تمام دُنیاہس چیلنج دِوان، اور اتھ گوٚو نہٕ زیادٕ ٹایم کینٛہہ، بِفور فیو ییٲرٕس چھِ یہِ کتھ۔ 5-10 ؤری برونٛہہ دیُت أمۍ تمام دُنیاہس چیلنج، تمام دُنیہکٮ۪ن ڈاکٹرن کوٚرُن چیلنج اکھ۔ جرمنی ہُنٛد اوس یہِ محقق پانہٕ۔ چیلنج کیٛاہ ووٚننکھ؟ دوٚپنکھ، اگر تُہۍ مےٚ پرٛٮ۪تھ أکِس مُلکس منٛز ضمانت دِیِو کہِ أسۍ کرو نٮ۪صٕف شراب دُکان بنٛد، نٮ۪صٕف منشیاتٕکۍ اڈٕ کرو أسۍ بنٛد پرٛٮ۪تھ أکِس دُنیاہس منٛز، پرٛٮ۪تھ أکِس مُلکس منٛز دِیِو تُہۍ مےٚ چیلنج، تُہۍ کٔرِو نٮ۪صٕف شراب دُکان بنٛد، نٮ۪صٕف منشیاتٕکۍ اڈٕ کٔرِو بنٛد، بہٕ چھُسو تۄہہِ گارنٹی دِوان، نٮ۪صٕف پاگل خان چھِ اَسہِ بنٛد کرٕنۍ سٲرسٕے دُنیاہس منٛز۔ اگر تُہۍ مےٚ ضمانت دِیِو، تُہۍ کٔرِو شراب اڈٕ بنٛد، بہٕ دِمہو ضمانت، پاگل خان چھِ بنٛد، پاگل خان چھِ بنٛد کرٕنۍ۔ بہٕ دِمہو تۄہہِ ضمانت، نٮ۪صٕف یِم اینزایٹی ڈس آرڈر شکار چھِ، تِم گژھن ٹھیٖک۔ یِم نفسیٲتی بیمٲرۍ ہٕنٛز شکایت چھِ کران، تِم گژھن ٹھیٖک۔ بہٕ چھُسو تۄہہِ امہِ چیٖزٕچ ضمانت دِوان۔ میانیو عزیٖزو، کٔشیٖر تہِ چھنہٕ اتھ معاملس منٛز پتھ کینٛہہ، ڈرگ ایڈکشن کِس معاملس منٛز۔ مارچس منٛز آو سرینگرٕ کِس أکِس پیپرس اندر، مےٚ نِش چھِ پیپر کٹنگ تہِ موجود، چونکہ یِمن چیٖزن پٮ۪ٹھ چھُس بہٕ بڑٕ فوکس کران۔ پیپر کٹنگ چھِ مےٚ نِش موجود۔ اکھ ریسرچ اکھ کوٚر Institute of Neuroscience and Mental Healthن۔ یہِ گوٚو ریسرچ مارچس منٛز 2023 اندر، یعنی ییٚمے ؤریہِ گوٚو یہِ ریسرچ اکھ۔ ریسرچ گوٚو منشیاتس پٮ۪ٹھ۔ کٔشیٖرِ ہٕنٛدٮ۪ن 10 ضلعن منٛز وٕچھو أسۍ منشیاتُک تعداد کیٛاہ چھُ۔ تُہۍ گٔژھِو بوٗزِتھ حیران۔ پرٛٮ۪تھ اَکہِ ڈسٹرکٹ پٮ۪ٹھ آیہِ 150 سیمپل تُلنہٕ۔ یعنی اسلام آباد پٮ۪ٹھ، شوپین پٮ۪ٹھ، کُلگامہِ پٮ۪ٹھ، پلوامہ پٮ۪ٹھ، بارہمولہ پٮ۪ٹھ، گاندربل پٮ۪ٹھ، بانڈی پورہ پٮ۪ٹھ، کپوارہ پٮ۪ٹھ۔ پرٛٮ۪تھ اَکہِ ڈسٹرکٹ پٮ۪ٹھ آیہِ 150 سیمپل جمع کرنہٕ۔ تُہۍ گٔژھِو بوٗزِتھ حیران۔ یِم سیمپل ضلع اسلام آباد پٮ۪ٹھ آیہِ نا 150 سیمپل تُلنہٕ، 148 یعنی 98.7% لُکھ چھِ تِم یِم منشیاتس منٛز چھِ 150 منٛز مبتلا۔ یہِ چھُ ضلع اسلام آبادُک ڈیٹا۔ بانڈی پورہس منٛز یُس 150 سیمپل آو تُلنہٕ، تتہِ تہِ چھِ سیم یِہے ریٹ، 148 چھِ نشہٕ کران 150 منٛز۔ یِتھے پٲٹھۍ آو ضلع بارہمولہ منٛز 150 سیمپل تُلنہٕ، 147 چھِ منشیاتس منٛز مبتلا 150 سیمپلو منٛز۔ یِتھے پٲٹھۍ آو ضلع بڈگامہِ منٛز 150 سیمپل تُلنہٕ، 144 نفر چھِ نشہٕ کران۔ ضلع گاندربل منٛز آو یہِ حظ 150 سیمپل تُلنہٕ، 151 چھِ نشہٕ کران۔ کۄلگٲمِس منٛز چھُ 150 سیمپل آمٕتۍ تُلنہٕ، 150 چھُ نشہٕ کران برابر، 100% چھُ منشیاتُک تعداد اتھ اندر۔ کۄپوٲرِس منٛز چھُ 150 سیمپل آمٕتۍ تُلنہٕ، 140 چھِ منشیاتٕکۍ شکار۔ سرینگرس منٛز آو 150 سیمپل تُلنہٕ، 100% یعنی 150 نفر چھِ کران نشہٕ 150 سیمپلو منٛز۔ شوپینس منٛز آو 150 سیمپل تُلنہٕ، 100% چھُ تُہنٛدِس ڈسٹرکٹس منٛز منشیات استعمال گژھان۔ 150 سیمپل آو تُلنہٕ، 150 چھِ منشیات کران۔ پلوٲمِس منٛز آو 150 تُلنہٕ، 151 چھِ منشیاتٕکۍ شکار۔ یِتھے پٲٹھۍ آو باقٕے ڈسٹرکٹن اندر یہِ سروے کرنہٕ۔ ٹوٹل آیہِ 1500 سیمپل تُلنہٕ۔ تۄہہِ چھا پتہ منشیات کۭتۍ چھِ استعمال کران 1500 منٛز؟ 1475 نفر چھِ نشہٕ کران استعمال 1500 سیمپلو منٛز۔ اور یہِ نشہٕ چھُنہٕ عام نشہٕ کینٛہہ، سگریٹُک نشہٕ۔ یہِ چھُنہٕ سگریٹُک نشہٕ کینٛہہ۔ اتھ اندر چھُ 85.81%، یتھ منٛز ہیروئن چھِ سٲنۍ بچہٕ وٕنکیٚس استعمال کران۔ 85.41% چھُ ہیروئن استعمال گژھان۔ یِتھے پٲٹھۍ چھُ 11.6% چرس گژھان کٔشیٖرِ منٛز استعمال، 11.6%۔ 2.1% چھُ شراب چنہٕ یِوان اور 0.7% چھِ باقٕے منشیات کٔشیٖرِ منٛز استعمال۔ انجیکشن وغیرہ چھُ ٹھُکنہٕ یِوان، بیٚیہِ چھُ کوڈیٖن ووڈیٖن چنہٕ یِوان۔ یہِ چھُ تعداد سون، یہِ چھُ ڈیٹا سون۔ دعویٰ چھُ أسۍ چھِ اہل الحدیث، دعویٰ چھُ أسۍ چھِ حنفی، دعویٰ چھُ أسۍ چھِ مسلمان، دعویٰ چھُ أسۍ چھِ رۄب سٕنٛدۍ بندٕ، دعویٰ چھُ أسۍ چھِ محمد رسول اللہ سٕنٛدۍ امت۔ یہ باہر سے کوئی نہیں آیا، یہ میں آپ کو اندر کی بات بتا رہا ہوں۔ اسی لیے چھُ اتھ پٮ۪ٹھ نا بڑٕ غور کرنٕچ ضروٗرت۔ والدینن چھُ بڑٕ حساس گژھنٕچ ضروٗرت۔ مول چھُ خۄش گژھان ییٚلہِ أمِس نیٚچوٗ چھُنا رز وز نٲلۍ ترٛاوان، أمِس چھُ باسان یہِ بنیو، یہِ گوٚو اپڈیٹ میون بچہٕ۔ یہِ چھُنہٕ اپڈیٹ گژھان کینٛہہ۔ اگر یہِ علمی لحاظ اپڈیٹ گژھِ ہا، تیٚلہِ اوس یہِ سانہِ خٲطرٕ مبارک بٲدی۔ مگر یہِ چھُنہٕ علمی لحاظ اپڈیٹ گژھان کینٛہہ۔ یۄس یہِ اپڈیشن چھےٚ نا أمِس، یہِ چھُ آسان تھوڑا مختلف۔ اتھ منٛز چھُ بڑٕ حساس روزُن۔ اور سوپورس منٛز ٲخری کتھ تہٕ بہٕ ہٮ۪مہٕ رۄخصت۔ سوپورس منٛز گژھِ تۄہہِ حیران یہِ بوٗزِتھ۔ سوپورُک ڈیٹا بوٗزِتھ گژھِو تۄہہِ حیران۔ پولیس رپورٹ یُس لاسٹ رٮ۪تہٕ آو، سوپورس منٛز آو کالج بچن ہٕنٛدۍ سیمپل آیہِ لیبہِ منٛز اننہٕ۔ سوپورس منٛز چھِ 40% بچی تہِ نشہٕ کران۔ 40% بچی۔ پننٮ۪ن بچین تھٲیِو ہٮ۪س۔ کالج یونیورسٹی یِم سوزان چھِو، ییٚتہِ چھُنہ مول سوزان مہاراشٹر بچی پرنہِ، یوٗ پی تہٕ بدل بدل سٹیٹن منٛز بچی پرنہِ، پتہٕ سوزان جمعہ دۄہ 100 رۄپیہِ، أمِس کٔرۍ زِ دۄیہِ خٲر، بچی چھِم نہ نٮ۪برٕ پران۔ اللہ تعالیٰ کٔرِن اَسہِ ہدایت، سانٮ۪ن جوانن کٔرِن اللہ تعالیٰ ہدایت۔ جوانو، یہِ چھُ اکھ یلغار اکھ، یہِ چھُ اکھ فکری یلغار اکھ۔ اتھ چھُ بڑٕ محتاط روزُن۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔